اسلام علیکم، امید چھُس کران تُہۍ سٲری ٲسِو ٹھیٖک تہٕ اصل پٲٹھۍ۔ دوستو، کۄلگٲمِس اندر چھُ واقع اکھ پیش آمُت۔ وننہٕ چھُ یہِ چیٖز یِوان کہِ اکھ آرمی وول اوس، سُہ چھُ ڈیوٹی پٮ۪ٹھ گرٕ آمُت تہٕ تمہِ پتہٕ چھُ سُہ آمُت کِڈنیپ کرنہٕ۔ سورُے واقع کیاہ چھُ تہٕ بہٕ ہاو تۄہہِ ویٖڈیو کِلِپ، تۄہہِ یِیو یتھ ویٖڈیو کِلپہِ منٛز سورُے سمجھ۔ تمہِ برونٛہہ تۄہہِ گُزٲرِش یِوان کرنہٕ کہِ اگر تُہۍ چنلہِ پٮ۪ٹھ گۄڈنِچ لٹہِ چھُو آمٕتۍ تہٕ چنل کٔرزیو مہربٲنی تہٕ مہربٲنی کٔرِتھ سبسکرایب۔ وٕچھِو تیٚلہِ یہِ ویٖڈیو کِلِپ تہٕ پتہٕ کرو مزید تہِ بیٚیہِ کتھ۔ جیادو ژیتو گرٕ، مےٚ ترٲیتن پنُن جیاد یلہٕ، بہٕ چھسو مٲفی منگان، بہٕ چھسو مٲفی منگان۔ تمے مےٚ سیُن تہِ تھوو أنِتھ، تمے سورُے کینٛہہ تھوو أنِتھ، واے مےٚ ترٲیتن سُہ یلہٕ، سوٗزوُن واپس اگر گژھوُ انصاف۔ خۄدا انصاف، خۄدا انصاف، اگر اسہِ غلطی آسہِ، اگر تٔمِس آسہِ غلطی، اسہِ دِیو تتھ پٮ۪ٹھ مٲفی، اسہِ دِیتو مٲفی۔ بہٕ چھسو مٲفی منگان، بہٕ چھسو مٲفی، بہٕ چھسو پتھر پیٚمٕژ، بہٕ چھسو پتھر، مےٚ چھو گولے یوت آمژٕ، مےٚ دِتو یہِ پنُن جیاد، مےٚ دِتو پنُن جیاد۔ دوستو، تۄہہِ وٕچھِو یہِ ویٖڈیو کِلِپ، یَتھ منٛز یہِ کٕلیرلی وَننہٕ یِوان یہِ چیٖز کہِ اَسہِ ہَسا چھُ لٔڑکہٕ اَکھ اوسمُت یُس زَن آرمی منٛز چھِ سٔروِس دِوان، تمہِ پَتہٕ چھُ سُہ چھُٹی پٮ۪ٹھ آمُت تہٕ گَرِ چھُ درٛامُت سُہ کینٛہہ سامان اَننہِ تہٕ سُہ چھُ گوٚمُت تَپٲری کِڈنیپ، تمہِ پَتہٕ چھُنہٕ سُہ واپَس آمُت کِہیٖنۍ۔ فِلحال آزکِس ویٖڈیوَس منٛز یِیِو تُہۍ سَمکھو بیٚیِس أکِس ویٖڈیوَس منٛز۔ توٚتام کے لیے خۄدا حافِظ۔